أمۍ ارتُگلن کٔرٕکھ دربہٕ درا، یتھ جِجیٖر آسٮ۪تھ نا آب اوٚنمُت۔ ژےٚ یِیو ترٛٹھ وۄنۍ ژھۄپہٕ کٔرِتھ، تھوڑا اوے ٹوٹھٕ۔ گوٚبریا۔ ہو گوٚبُر۔ تُہۍ کیٛاہ کران؟ أسۍ ٲسۍ وٕچھان ٹۄٹھ یِرتُگُل۔ وۄنۍ چھُو گۄڈٕ ما یَکھ ہُتہِ کھہَس نار دِتھ؟ نیر بدل کٲنٛسہِ دیٛاوناو سُہ، تَتھ دِن مُفُت۔ وۄنۍ کیٛاہ جانہٕ مرگ کوٚرنکھ ہو؟ مےٚ ہاو گٔے کُنی زٔنۍ تَتہِ پھَلہٕ دۄہَس۔ ٹۄٹھ کر ژھۄپہٕ، اورٕ چھُ لاک ڈاوُن، وٕچھِو ارتُگُل، آز چھُ یُتُے کٔشیٖرِ ہِنٛدٮ۪ن وٕچھُن۔ یہِ کیٛاہ ہو چھُ؟ یہِ ہاو چھُ ارتُگُل۔ اہن گِردُگُل ہے چھُ، چھُ کیٛاہ؟ یہِ ہاو چھُ ڈرامہ اکھ، ژےٚ نا تَرِ فِکرِ، یہِ چھُ سیٖریل اکھ۔ ارتُگُل ژٕ وٕچھی ہوت اَتہِ کیٛاہ چھِ مٔہنی کران۔ مگر گُرۍ چھِ زبر، یِم چھِ ییٚمۍ سٕنٛدۍ شابانٕنۍ گُرۍ۔ کیٛاہ گوٚوُے ٹۄٹھ، یِم نو شابانس ہے گرِ پنٕنۍ گُرۍ۔ ناو ٹیٚچل کھارِ گوٚو تٔمۍ سُنٛدُے، وۄتھ کرناو تہٕ مےٚ قسم۔ نیٖج بمبرس پٮ۪ٹھ اوس مےٚ صُبحن پٮ۪ٹھے ڈاوُٹ، ژٕ کیٛاہ چھکھ ونان؟ مےٚ تہِ باسیو، مےٚ تہِ باسیو۔ مگر ٹۄٹھ، یہِ تۄہہِ چھُسو اتھ منٛز وٕچاپٕے نوٚو۔ دوٚپمے، رشیدُن کھوٚر تہِ ہاو یِمو نیوٗمُت۔ چھُنہٕ أتی تایٹوسس پٔتۍ کِنۍ؟ اور رشیدُن کھوٚر کتہِ آسہِ؟ اَتہِ چھُ تایٹوس۔ کُس کالٹوس؟ تایٹوس حظ، ژٕ ناو زانہِ ہن، یہِ حظ چھُ أتی أتھۍ سیٖریلس منٛز کٲم کران۔ یہِ کیٛاہ چھُنہ ہتا پٔتِم؟ پیٚیوو ترٛٹھ، یہِ حظ چھُ تُرکی ہُنٛد ڈرامہ تایٹھُس، تایٹھُس پیٚیوو ترٛٹھ۔ کیٛازِ؟ چھُنہ یہِ تایٹھُس أمِس ناو؟ یہِ تہِ چھو ییٚتھی ٲسمٕژ؟ اَوا ہو ٹۄٹھ۔ مےٚ ہا دوٚپ، یہِ ژھاوٕج ما روٗز پتھ؟ نا، یہِ کتہِ روزِ ہا پتھ؟ نہ روزِ کتھ بیکلا؟ کُنہِ جایہِ مٔرۍتن کانٛہہ گۄڈٕ زنان، کُنہِ جایہِ ٲسۍتن رٕژ کانٛہہ شٲدۍ گۄڈٕ زنان، کُنہِ جایہِ ٲسۍتن لڑٲے گۄڈٕ زنان۔ وۄنۍ ییٚتہِ آو حال یہِ ویٖڈیوٕچ کتھ۔ ژےٚ کیٛاہ گوٚوُے تیٚلہِ؟ ژٕ کتہِ اوسُکھ تیٚلہِ پتھ؟ أسۍ حظ ٹۄٹھ کانٛگرِ ہا کوٚڑُکھ کمبرٕ منٛز۔ افسوٗس، افسوٗس۔ وۄنۍ وُنۍ زن نوٚو۔ جانہٕ مرگا، اگر اَسہِ زٔمیٖن تھٲو، مےٚ تھٲو یہِ پانس کِژھ؟ ٹۄٹھ نہ سانی ہوت حق چھا زٔمیٖن تھاو تٔتھۍ، سۄے صحت سلامت چھِ۔ یہِ کٔروٕ میٲنۍ خۄداین۔ تٔتھۍ ژھٕنہٕ بلاے۔ بدری کرنہِ وۄنۍ نٔے، اکھ ہا ؤتھِو تھوٚد۔ رٔٹِو یتھ منٛز ٲسۍ مےٚ بتہٕ شیران۔ دوٚپمے، اکھ ہا ؤتھِو تھوٚد، نٔے تتٮ۪ن دِیِو کھہس نظر۔ آمچہِ تہٕ گامچہِ زنانَے تتہِ، توتہِ ییٚلہِ نہٕ تھل رُیَکھ، توتہِ بیٚہہ تتٮ۪ن بیرِ پٮ۪ٹھ۔ نہ، مےٚ چھا چیٚٹۍ گٔمٕژ، نہ، بہٕ کیٛاہ ٹۄٹھ أمِس کرٕ؟ سۭتۍ تَمہِ دۄہ ژےٚ دوٚپُتھ، بہٕ رَچھَتھ ژٕ وۄنۍ، یہِ کوٚت سوزن یہِ کرٛیٚہنہِ یورٕ تاپہٕ سۭتۍ؟ ہتو وۄتھان بچہِ کمل، بہٕ ہاو رٹان کملہِ منٛز۔ نو، مےٚ چھا یہِ أنمٕژ یہِ رچھنہِ؟ پیٚیہِ بہٕ کاہ ستمبر، نو رچھن کۭژاہ، مےٚ نہ چھِ تران فِکری۔ نو ٹۄٹھ لایان کتھ تورٕ چھُ؟ أمِس ہا پھاٹنو نٮ۪نٛگ۔ کیٛاہ ہتا، ہتا، مہربٲنی کر تہٕ مےٚ کتھ ییٚمہِ کتھِ کِژھ چھکھ ژٕ أنمٕژ؟ یہِ ہاو أنمٕژ مےٚ پانس نِش بیٚہنہٕ خٲطرٕ أتی۔ اِرتِگُلس توتہِ سادم وٕچھنس۔ ادٕ ؤتھِو بِہِو تٔتھی بیرِ پٮ۪ٹھ، بوزٕ تٔتھی دِیِو، تھٲیِو تتھ تہِ نظر۔ کر ژھۄپہٕ ٹۄٹھ دِیِو وٕچھنہٕ، أتھیو ٹایٹھُسو ژوٚل۔ نَے ژٕ وٕچھ ٹایٹھُس کیٛاہ چھُ دَوان اتھ پٮ۪ٹھ، اتھ گُرِس پٮ۪ٹھ تھاوِ پتھر، ژےٚ تے چھے زن سرٛۄکھ یِمن اتھن۔ مےٚ ژھیوٚن اتھٕ۔ ؤتھِو گٔژھِو، یِمو چھُ ہوٚتٮ۪ن ڈلس منٛز، یِمو ٲسۍ وٕنہِ تتٮ۪ن تِمن بارٕ، ؤتھِو تپٲری وٕچھِو تماشہٕ۔ خبر کٕمن آسہِ ہا چلان لڑٲے، ژےٚ گوٚوُے شک بس۔ مگر میوٗزِک حظ چھُس اصل۔ میوٗزِک چھُس اصل۔ میوٗزِک پسنٛد۔ أتھۍ ٹۄٹھ اتھو گٔے سِگنلٕے ظٲہرِ۔ ٹۄٹھ اتھ دِ نظر، وۄتھ تھوٚد جلدی۔ اچھا چلیو۔ انٹرنیٹ پرابلم چھَنا، اَوَے موٗجوٗب چھُ یہِ رُکِتھ گژھان۔ یہِ چھُ پٔتِم اکھ، یہِ چھا زنان مۄہنیو کِنہٕ مۄہنیو؟ یہِ ہا چھُ مۄہنیو، کیٛاہ گوٚو؟ مےٚ دوٚپ مےٚ دِ ٹایٹھوسن پٔتۍ کِنۍ کرٛٮ۪کھ۔ معصوٗم چھُ، مگر دبدبو زبردست اتہِ نو۔ یِمن چھے زٔمیٖن تنازٕ ظٲہرِ۔ ٹۄٹھ کٔرِو۔ وۄتھٕ ٹۄٹھ، کرٕ بہٕ کٲم، أسۍ دِمو ژٕ بہٕ اکھ ٹرایل۔ دِمہٕ بہٕ، بہٕ گوس پرٛون پرٛون گردُگُل غازی۔ نرِ تھاو تام پتھر، وۄنۍ نے بہٕ ریڈی چھُس، وۄتھ تہٕ أسۍ دِمہوے پٔتمہِ کمرٕ ٹراے، ژٕ بِہزِ لِگم پیک۔ وۄتھ۔ آنٛگنس منٛز کٔرِو، آنٛگنس تۄہہِ منٛز۔ بیکلہِ اگر ٹۄٹھ کَرٮ۪س کمبر پھُٹ، اورٕ نَے بوزِ کٕہٕنۍ، وۄتھ ژٕ آز۔ آنٛگنس منٛز کرٕ نہٕ بہٕ کینٛہہ، بہٕ کرٕ اندر کَنہِ۔ وۄتھ تیٚلہِ۔ چلو۔ وۄتھ تھوٚد ہے، وۄتھ تھوٚد، ژےٚ چھکھے الگٕے تُلٕنۍ۔ گُڈ۔ بس کھو۔ اوا ہا، بہٕ ہا چھُس ریڈی۔ تُرمُرُکھ ریڈی؟ ریڈی۔ مےٚ ہا دوٚپ أچھ ژٔٹِتھ ٹۄٹھ۔ ییٚتیُک گٔے تلوار کوٚت تام۔ کیٛاہ آو رَوے؟ تہٕ دِوٕے کُن۔ تہٕ بہٕ کٔمِس سۭتۍ لڑٕ؟ رَٹ ژٕ۔ کیٛاہ آو؟ دِ مےٚ گۄڈٕ ایٚکزرسایز کرنہٕ، روز دوٗر۔ ٹۄٹھ کرے اگے خۄد غرضی۔ اوٚتھو، اُکُن پہم پکناو۔ او، ییٚتہِ نہ لگنایکھ ٹۄٹھ۔ کیٛاہ گوٚو وۄنۍ؟ اَتہِ چھُ۔ بس گوٚو وۄنۍ۔ ژےٚ چاے اَتھ، اوا۔ اچھا، ٹۄٹھ، اکھ مِنٹ تھاو۔ کھوٚندو لگیو، لوٚگیو کھوٚند۔ رَٹ سا گردن، گردن رَٹ۔ نا، ٹۄٹھ، گردن نا۔ رَٹ اکھ سوٲرۍ دِمو نا۔ گردن۔ اے، ٹۄٹھ کرے کاو، کاو، ہوٚکے۔ اے، ٹۄٹھ، لوٚگ کیٛاہ؟ گردن یہِ کُن، بہٕ ہا دِمہٕ یہِ بونڈری اکھ۔ نا، مےٚ کتھ چھُ بس، کتھ یہِ کُن؟ ٹۄٹھ کرے، کیٛاہ گوٚوُے؟ اے، ٹۄٹھ، یَلہٕ ترٛاو۔ بابا۔ اَتھ ٹۄٹھ۔ یہِ ژےٚ غازی درٛاو۔ کھرس پٮ۪ٹھ۔ اَتھ ٹۄٹھ، یَلہٕ ترٛاو۔ بابا، چل میرے گھوڑے۔ اَتھ ٹۄٹھ، ترٛاو یَلہٕ۔ پَتہٕ أسۍ کرو فتح۔ اَتھ ٹۄٹھ۔ أسۍ کرو، أسۍ تُلو ییٚتہِ پنُن ڈیرٕ ڈَکھ۔ کرکھ فتح۔ بس۔ ٹۄٹھ کرے۔ چلو، بس۔ ٹۄٹھ کرے۔ بہٕ دِمے ٹایٹھوسس، پایٹھوسس کامہِ کٲڑۍ کٔڑِتھ۔ ٹۄٹھ کرے، بہٕ دِمے یَس شاٹ ترٛاو یَلہٕ۔ کیٛاہ کھوس؟ ترٛٹھ پیٚیہِ أمِس مٲلِس میٲنِس تہٕ أمۍ تھوٚوُس بہٕ۔ اے مالیا موٗدیو مول گوٚو یو ڈونٛٹھ ؤسِتھ۔ گُہہ کھیٛاونوتھس آز۔ پیٚیو ترٛٹھ اَتھ اِرتِگُلَس، بیٚیہِ لوٚگو نار اَتھ۔ زٔمیٖنَس ہا وایہِ ہاکھ بنٛگہِ میٛٲنۍ کِنۍ وۄنۍ ژٕ۔ ژےٚ ہا لوٚگُے یہِ ٹٲپِک اَتھِ ہاو۔ ترٛٹھ پیٚیہِ اَتھ سیٖریَلَس، أمۍ تہِ کٔرۍ وُجاڑ۔ بوٗزتھا؟ کامہِ کارَس منٛزٕے اوسُے زَن یہِ اِرتِگُل وٕچھُن۔ اُلٹی چھِ یِوان یہِ موٚکُر گُہہ وٕچھِتھ آز۔ اے مالیا، وٕچھِو گوٗلۍ، پرٛارِ ژےٚ ہیٚمَے بہٕ وۄنۍ اوٗرۍ، ژٕ اَنَتھ بہٕ گَرِ کھکھرِ کٔڑِتھ۔ تم جو مانگو ہم دینے کو ہے راضی، بس ہمیں دیکھنا ہے ارتقل غازی۔ ٹوٹھ، وۄتھ تھوٚد۔ کیٛاہ گوٚوے؟ وۄتھ تھوٚد، وۄتھ تھوٚد، وۄتھ جلدی۔ ٹوٹھ، وۄتھ تھوٚد، وۄتھ تھوٚد، ژےٚ نا گوٚوُے گاش آوُس پھیٚکھ۔ یہِ کسٹمر۔ بٲے بنیووُکھ ژٕ ٹایٹھوسس ہیوٗ۔ بہٕ آوُس ارتقل غازی۔ اَوٕ أمۍ سٕے ٹایٹھوسس ہیوٗ بنیوکھ ژٕ، بوٗزتھا؟ بِلکُل۔ وۄتھ تھوٚد۔ کوٚت؟ تھٲوِتھ یہِ تلوارا اَتھس کیٛاہ؟ وۄتھ تھوٚد۔ کھہہ چھُنہ گوٚو چھکراوُن، مےٚ کٔرۍ تجربہ گوٚو نظر دِ زنٛگن کیٛاہ گوٚو؟ بہٕ نا یِمے یور نیرٕ، مےٚ دِ وٕچھنہٕ حالا۔ کیٛاہ وٕچھکھ؟ وۄتھ تھوٚد، ٹوٹھ کٔرِتھ۔ ستمبر۔ کیٛاہ حظ چھُ؟ بہٕ کَتھ کومہس منٛز ژھُنتھس یہِ؟ کیٛاہ گوٚوے؟ مےٚ دیُت تلوار، دُشمنو کوٚر اَٹیک۔ او، یہِ ہا لایے مےٚ فِکرس اوٚش۔ وۄتھ۔ کوٚت؟ نہ، مےٚ گُہہِ سۭتۍ کُنُے گوٚو پانس، مےٚ گُہہِ ژےٚ کُس چھُے وَنان گُہہ کَرُن؟ مےٚ نا کوٚر ٹوٹھ گُہہ پانَے، آو چھکرُن کھہس۔ اے شاباش، نیر لگا نیر۔ ژٕ کیٛاہ ہاو کَرکھ؟ بہٕ ہاو چھُس وٕچھان ارتقل غازی، مےٚ نہ پتہٕ سارنٕے ووٚن أتھۍ۔ تُلہٕ ہا تو وۄنۍ ہے وۄتھ ژٕ، راتھ تام مےٚ اوسُکھ نصیحت کران، یِم مہٕ وٕچھ، اَمہِ سۭتۍ گژھکھ دربٕدر۔ ژےٚ راتھ تام بارو اوسُکھ دِوان، مےٚ کٔروٕ خانہٕ وُجٲڑی، وۄنۍ کۄس خانہٕ وُجٲڑی؟ ژٕ گوٚوکھا دربٕدر؟ ہاں؟ ژٕ گوٚوکھا دربٕدر؟ وۄتھ مےٚ سونٛچ نا وۄنۍ، یہِ حظ چھُ اَدٕ بہٕ تہِ سونٛچ پگہٕے پٮ۪ٹھ، دِ آز وٕچھُن۔ ٹوٹھ، یہِ حظ چھِ ٹایم پاس، وۄتھ تھوٚد وۄنۍ۔ ٹایم پاسٕے حظ چھُس بہٕ تہِ کران، ییٚتہِ کیٛاہ کران؟ وۄتھ کھہس۔ یہِ حظ چھِ زندگی ٹایم پاسٕے، نار کھہس۔ أسۍ چھِنہ ہُتھ کٔنۍ کھٮ۪وان۔ ٹوٹھا، ژٕ سمجھاوُن گوٚکھ، موشہِ گُلکوز گٔے، ژٕ گٔیَکھ گُلکوزَس موش بَرٕنۍ، سۄ ما واتی تَتھ بوتلہِ؟ بوٗزتھا؟ کیٛاہ ہو، وۄتھ۔ حالت چھِ زبردست خراب۔ یہِ ٹایٹھوس کیٛاہ پَتہٕ گژھِ مَرُن نا؟ کیٛاہ گوٚو، بہٕ دِمے تلوار دٲرِتھ وۄنۍ، اگر نہٕ یہِ آسہِ، تیٚلہِ کَتہِ آسہِ ہُہ تہِ؟ اگر یہِ ارتقل غازی مَرِ پٔزی۔ ژھۄپہٕ، بہٕ ہا دِمے کرٛہنہٕ ماز وۄنۍ۔ زَن چھِ یہِ پٲٹھۍ بٔڈۍ بَب یہِ ژےٚ۔ یہِ ہاو چھُ مےٚ اولاد سٕنٛدِ کھۄتہٕ۔ چانہِ کھۄتہٕ چھُ مےٚ یِہوٚے بہتر۔ أمۍ کَرٕنۍ یہِ میٛٲنۍ سیٖٹ، یہِ کیٛاہ ہاو چھُے ژےٚ یوٗت آرام اَنان؟ کیٛاہ حظ یہِ؟ مےٚ وٕچھ اَتھَن گُہہِ پھَکھ وٕنہِ۔ بوٗزتھا؟ بہٕ ہا دِمے تھۄکھ دٲرِتھ یِمَن اَتھَن، پیٚیہِ پلستر کَرُن، رَٹ پَتھ یِم۔ گُہہِ اَتھٕ ہٮ۪تھ چھُکھ یِوان۔ ٹوٹھ کرے؟ ہاں۔ جمیٖل آو اَتہِ تہِ۔ جناب جمیٖل صٲب۔ تیٚلہِ کیٛاہ چھُ؟ گُرۍ زُرا، ہُکنُے چھےٚ نظر۔ یہِ ہاو چھِ أمِس خانٛدارِنۍ۔ أمِس دوٚپ کَرو أسۍ جلدی أمِسٕے سۭتۍ۔ وۄنۍ نا کوٚر اَسہِ رِشتہٕ پَکہٕ۔ سَتھ نامَس گژھِ کھا ژٕے؟ سَتھ نامَس گژھِ کھا ژٕے؟ اَسہِ چھِی نہٕ ہُم تہِ اَپٲرۍ یِم لٔگِتھ پَتہٕ أمۍ سٕنٛدِس منٛز۔ ارتقل کِس منٛز آو۔ ٹوٹھ کرے وۄتھ، مےٚ باسان ٹارٕ وَنان خیٲلی پَلو۔ نہ، چٲنی درٛیو ووٚننی پوٚز۔ میون قسم کَتھ چھُکھ ہاوان؟ ژےٚ بہٕ کھران چھُس ہے۔ اَسہِ چھِ یِم اَپٲرۍ یِم تہِ لٔگِتھ پَتہٕ۔ لۄکُٹ نیُک چھُنہٕ مےٚ نیٛاے لٔگِتھ، بہٕ کَرٕ۔ وۄنۍ کر ژٕ کٲم۔ ہاں۔ ژٕ کر کٲم، حلیٖم چھا أتھۍ؟ اَوا۔ تٔمِس دَپ، دَپُس۔ حلیٖم ناو ٹوٹھ، جمیٖلو چھُ اَسہِ سُہ۔ اچھا، دَپ، مےٚ حظ چھُ ہُمۍ سُنٛد یاد۔ دوٚپ مےٚ، ہاں۔ ژٕ کر کٲم، یِمن پَلوَن ترٛاو نا گُہہِ آب۔ ہاں۔ گُہہ ترٛاو نا یِمن پَلوَن، ژٕ چھَلُکھ گُہہِ سۭتۍ۔ نہ، بہٕ وٕنیُک تام گُہِس منٛزٕے اوسُس، یہِ چھا کَم پھَکھ یِمن وۄنۍ یہِ بیٚیہِ، ہاں؟ ہتو بیکلا، حلیٖمن چھٔلۍ راتھ گُہِس منٛز پَلو۔ ہاں۔ چِکنہٕ۔ ہاں۔ رفا چوٗں چوٗں کوٚر پَلوو، بیکلا کرٛہِنۍ پَلو تہِ گٔے سفید۔ ہاں۔ یہِ چھُ بیکل۔ ٹوٹھ کرے، آز چھُ اَپُز، یِمن چھِ بیکلاوان۔ ہتو کر ژھۄپہٕ تو۔ یہِ ہا گژھِ اَمہِ سۭتۍ سفید کانٛہہ، تیٚلہِ مَتھ اَتھ کرٛہنِس بٕتھِس، بہٕ تہِ وٕچھِ ژٕ کیُتھ گژھکھ۔ تیٚلہِ آسی نہٕ مےٚ ژےٚ تَنہٕ پٮ۪ٹھ موٚتھمُت، مےٚ لٔج أزۍ پَے تہٕ بہٕ مَتھَے وۄنۍ ژےٚ تہِ شامَن۔ نیر لگے بہٕ۔ ساتھوں کو آٹھ ماروں گا، گھر کے باہر ماروں گا، ایک ایک کو ماروں گا جو میرے ارتقل کو ہاتھ لگائے گا۔ تو ٹوٹھا، کیٛاہ یہِ دٔلیٖل چھےٚ؟ یہِ ژوٚٹ کٔرمٕژ تَتھ بٕتھِس پیٚیہِ یَو ترٛٹھ۔ ہتے کَتھ آیَکھ بُمہٕ ڈٮ۪کَس پٮ۪ٹھ لٔجِتھ؟ یہِ کوٚرُم چٲنۍ خانٛدارَن۔ نہ، ژےٚ چھُے یہِ پھیٚکہِ سۭتۍ فان کوٚرمُت، رُکہٕ بہٕ ہا گِنٛدَے کیرم بورڈ شاٹ۔ ہتے کَتھ ژٕ تَمہِ پٮ۪ٹھ پیٚیہِ لالَے دِتہِ اَتھ ہورٕ دٲرِتھ۔ نہ، ژےٚ کَر لَگہِ نہٕ، ژٕ چھُکھ گۄڈٕ موٗدمُتُے نٮ۪صٕف۔ خبر کیٛازِ مےٚ لَگن پنٛنِس ارتقل دِلبَرَس وٕچھنَس۔ مگر ژٕ نہ چھُکھ منٛدچھان تہِ ارتقل وٕچھنَس، نہ، ژٕ ہا چھُکھ قبرِ بٔٹھِس پٮ۪ٹھ ووتمُت۔ بہٕ کیٛاہ ننٛگے چھُسے وٕچھان بہٕ منٛدچھِ؟ دوٚپمَے بٕڈیومُت چھُکھ۔ نہ، بٕڈن چھُنہ ییٚتہِ کٕہٕنۍ۔ دوٚپمے، ژٕ کر کٲم، یِم پَلو وَلو، بِستر وِستر، یہِ کٔرِو گول، یہِ بٔرِو کُنہِ ٹھیلن صندوٗقن، أسۍ نیرو ییٚتہِ، أسۍ کرو ییٚتہِ ہِجرت، دُشمن گٔے حاوی۔ ہِجرت ہا کرناوی ژےٚ اللہ تعالیٰ جلدی، مگر ژٕ وَن تہٕ مےٚ، ژےٚ کۄس ترٛٹھ پیٚیی، أسۍ کوٚت گژھو؟ کیٛاہ حظ گژھو أسۍ لنڈن۔ نو کرنہِ کیٛاہ؟ بیٚہمو أتھۍ، ییٚتہِ کیٛاہ کرو؟ تو ژھٕنی یَتھ رَٹھ، ڈرٛیما چھُ خبر کَتیُک، ژٕ کَتھ گوٚکھ باورٕ؟ ہتے کیٛاہ حظ چھُ خبر کَتیُک؟ یہِ حظ چھُ مےٚ نیٚچوِ کھۄتہٕ بَڑٕ کر۔ کُس ہیوٗ؟ یِہوٚے ہاے۔ نہ، ژےٚ چھُے نیٚچوٗ میون خانٛدار، ژےٚ کیٛاہ گوٚوُے ٹوٹھا، ژٕ ما گوٚوُکھ باورٕ؟ بَڑٕ نیٚچوٗ چھُ سُہ مےٚ، کَتھ ژٕ تَمبَر چھُس، تَلَے کَر چھُ مےٚ نِش آسان؟ نہ کیٛازِ، ٲدۍ دوٚپتھَس کھہَس پٮ۪ٹھ گژھ گُہہ چھٔکراونہِ، تورٕ زَن اوس بِچور بِہور۔ ہتے أمے مٲرۍ میٛانہِ موٗجوٗب کٕم کٕم دُشمَن۔ نو خبر۔ سر کٔرِن قلم۔ خبر کٕم دُشمن مٲرۍ نَے۔ یِمے مےٚ اورٕ ٲسۍ، مےٚ آیہِ لنڈنہِ کران تٲویٖز، ژےٚ ما چھُے بہٕ باسان لوکل؟ اچھا، اچھا، باسیوم، باسیوم، چانیو گونٛژھو تل۔ اَدٕ وۄتھ لگے کر کٲم، گژھ وارِ منٛز۔ درٛایس نہٕ، مےٚ کُس کٲم چھِ بیٚیہِ؟ تَتہِ چھُے سُہ ہاکھ نا، تَتہِ دِ ژٔر۔ اَدٕ کیٛاہ، اَدٕ کیٛاہ۔ کٔر مےٚ کَتھ جان۔ وۄنۍ کُس ژارِ گرِ ہاکھ؟ بہٕ ژارے ییٚتنٕے جلدی جلدی۔ تَے وارَے چھکھے؟ کیٛاہ ٹھیٖکھٕے چھکھے؟ اَوا ہے، اَصٕل پٲٹھی ہے۔ گرٕ چھُوَے خٲرٕے، شُرۍ چھِیے ٹھیٖکھٕے؟ اَوا ہے، سٲری ٹھیٖک۔ ژےٚ چھُے سُہ نیُک ٹھیٖکھٕے؟ اَہَے لَگہِ نہٕ، ژےٚ کیٛاہ لوٚگمُت ییٚتھی ہاکھ ژارُن؟ تَے مےٚ دوٚپ گرِ چھَنہٕ یِوان فُرصتھٕے، أسۍ چھِنہ یٔرۍ تہِ گُل آسان وٕچھان۔ تَے تُہۍ تہِ چھِوَے وٕچھان؟ اَدٕ کیٛاہ، ژےٚ کیٛاہ ووٚنُے بہٕ، تَتھ کوٗتاہ مَزٕ چھُ، بوٗزتھا، ژٕ چھَکھے وٕچھان؟ تَے أسۍ چھِ آسان بٲژ زٕ وٕچھان تیُتھُے، اَکھتُے گوٚو ٹوٹھَس تہِ تصرُف، سُہ چھُنہٕ آز تھوٚدُے وۄتھان۔ ہاے۔ اَدٕ کیٛاہ؟ آسان سٲری خاندانُک خاندانٕے لوٚگمُت أتھۍ یٔرۍ تہِ گُلَس وۄنۍ۔ تَے ژےٚ چھے پَتہ، ہُمِس پیٚیہِ نا کالہٕ قہر چوب۔ کَسٕے ہَسہٕ چانہِ؟ تَے حلیٖمَس ہے کیٛاہ گوٚوُے ژےٚ؟ اَدٕ کیٛاہ لَگے ؤنِتھ، مےٚ چھُ یا بَتہٕ کھیوٚمُت کالہٕ، مےٚ ہیوٚتُے تیوٗت وَدُن۔ تَے مگر ژےٚ چھُیا پَتہ، یُس تَتھ سُہ کَیہِ ٹھوٚس چھُنَے؟ سُہ اَوا۔ کَیہِ ٹھوٚس ہے، مےٚ چھُ سُہ کھَران قہر، تٔمۍ وٕچھ تٔمِس رَبہِ منٛز دِژنَس کھکھٕر نا۔ تَے اَدٕ کیٛاہ، تٔتھۍ پٮ۪ٹھ ہیوٚتُے نا مےٚ وَدُن لَگے ؤنِتھ۔ بہٕ تہِ گٔیَس کالہٕ واریاہ اِموشنَل، پَتہٕ کوٚر مےٚ زورَے برداشٕے، تَتٮ۪ن ٲس نا خاندار لَرِ۔ مےٚ دوٚپ، یہِ دِیہِ مےٚ وٕنۍ ییٚتنٕے بازارو سۭتۍ شُتہٕ کٔرِتھ، دَپہِ، ژٕ کیٛاہ چھَکھ یہِ وَدُن ہٮ۪وان أمۍ سٕنٛدِ موٗجوٗب؟ نَے، ژےٚ کیٛاہ گوٚو؟ ژٕ چھَکھ ہاکھ ژاران لگاوان ریلہِ منٛز؟ مےٚ تھایے ییٚتھَن بٲڑۍ، سۄ کوٚتُے ژھٕنہِ؟ بوٗزتھا؟ بہٕ گٔیَس پانہٕ پریشان کالُک سُہ یٔرۍ تہِ گُل وٕچھِتھ، مگر تَتھ ہے چھُے مَزٕ تہِ واریاہ نٔے۔ اَدٕ کیٛاہ، تیٚلہِ لَگی ؤنِتھ، بہٕ ہے نیرَے، مےٚ ہے گوٚوُے ژیر، مےٚ آسی گَرِ ہیہَر بَب پرٛاران۔ تیٚلہِ لَگی بِہے۔ تُلِو، تُلِو، نیرِ۔ ٹوٹھ، کیٛاہ حظ یہِ ٹوٹھ؟ تو دِ نظر، أچھن لجے مکاے لاے ٹوٹھ۔ بہٕ حظ چھُسے یپٲرۍ۔ اچھا، ژٕ چھُکھ، کتہِ اوسُکھ؟ بہٕ اوسُس أکیٛاہ وارِ منٛز دِوان ژوٚڑ ہۄتھ گنٛڈریٚلۍ۔ شاباش، شاباش۔ مگر ٹوٹھا اکھ کتھ ونے، یہِ ارتگل غازی وٕچھُن چھُ ٹھیٖک، مگر کُنہِ لِمٹس تام، کُنہِ حدس تام۔ ژےٚ گٔیی آز زٕ ہفتہٕ نٮ۪بر نیرنسٕے کمرٕ منٛز۔ وجہ چھیو پَے کیٛاہ چھُ؟ کیٛاہ ہو؟ وجہ چھُ یِہوٚے ارتگل غازی۔ یِمن دۄن ہفتن اگر نہٕ کِہیٖنۍ ژےٚ آسہِ ہتھ نو گرٕ کٲم کٔرمٕژ۔ دپان زندگی کا مزہ تو ارتگل غازی میں ہے۔ ٹوٹھ مو ترٛاو یہِ ٹسنگی مو، یہِ ناو چھُے ٹھیٖک گژھان۔ ہتو بہٕ تہِ حظ چھُس پنُن پہر پہر وٕچھان، مےٚ کیٛاہ زیادٕ وٕچھا؟ پہرو گوٚو پوٚز، ژےٚ ہاو گٔیی زٕ ہفتہٕ أنٛدرٕ کَنٕے۔ اَتھ ییٚلہِ مَزٕ چھُ یِوان، پَتہٕ نہ چھُ باسنٕے اِنسانَس رٮ۪تھ کوٚت گوٚو۔ ہا واللہ چھُے۔ بِلا نہ چھُے باسنٕے رٮ۪تھ کوٚت گوٚو، بوٗزتھا؟ یہِ چھُ چسکہٕ لاران اَکہِ قٕسمُک، بوٗزتھا؟ یِتھ پٲٹھۍ ہسپتال چھِنہ گلوکوز بٲتل تھاوان لٲگِتھ پیشنٹَس، اہن لاگان۔ تِتھَے پٲٹھۍ چھُے ژےٚ یہِ ارتگل غازی لٲگِتھ، بوٗزتھا؟ اہن، تیٖژاہ ژٕ کر کٲم، ٹی وی کر بنٛد، لِمٹس منٛز وٕچھ، گٲنٛٹہٕ اوٚڑ گٲنٛٹہٕ گوٚو پوٚز۔ پتہٕ گوٚو گریُک کٲم کار یا باقٕے چیٖز کیٛاہ آسی کرُن۔ اہن۔ آ، یہِ گٔے منٛدچھ 24 گٲنٛٹہٕ بِہُن أتھۍ سۭتۍ لٲرِتھ۔ بہٕ نیرے۔ تُہۍ تہِ نہ وٕچھزیو زیادٕ۔ بہٕ نَے چھُس وۄنۍ وٕچھنٕے، مےٚ کٔژ دۄہ گٔے وٕچھنَسٕے یِم لڑایہِ کتھ پٮ۪ٹھ چھِ۔ چلو تیٚلہِ گوٚو ٹھیٖک، نیر بہٕ وٕچھے ژےٚ اکھ ایپِسوڈ تہٕ توٚرُس بہٕ تہِ اوٗرۍ نارٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕچھِو تُہۍ سون یہِ نوٚو ویٖڈیو، اُمید چھِ تۄہہِ آسِوٕ یہِ واریاہ پسنٛد آمُت۔ ویٖڈیو آو تُہنٛزِ ڈِمانٛڈ پٮ۪ٹھ بناونہٕ، واریاہ لُکھ ٲسۍ ونان یِتھ کٔنۍ بنٲیِو یتھ پٮ۪ٹھ، یِتھ کٔنۍ بنٲیِو یتھ پٮ۪ٹھ۔ اَسہِ چھُنہٕ یہِ پانہٕ حقٲنی وٕچھمُت وٕنہِ کینٛہہ، تہٕ تَمہِ پتہٕ تہِ کٔر اَسہِ ییٖژاہ ہن کوٗشِش، ییٖژاہ ہن بنوو اَسہِ تُہنٛدِ موٗجوٗب۔ وۄنۍ چھِ اَتہِ پٮ۪ٹھ تُہنٛز کٲم، شِیر کٔرِو زیادٕ زیادٕ۔ اگر تۄہہِ اَمیُک نیکسٹ پارٹ چھُ وٕچھُن، کومٮ۪نٛٹ باکسَس منٛز کٔرِو کومٮ۪نٛٹ۔ باقٕے اللہ حافظ۔